اسہ اسلام زونمت معمولی یت ونن ول ون عبدالغنی شپیانی رحمت اللہ علیہ دوپن یو تکسرو پنن غم دینک چھ غم تمن کم ادرائی تو نعوذ باللہ اد بزن پن قرآن اد بزن کرن ہدایت خاطر زہوئی پن پان جد جہدس اندر پیش اد بزن کرن ذکر عزا اد نو رمضان ہتن یون مے زن آس نت ورس من اکہ لٹ تہ پورمت قرآن پاک برابر مے چھا فکرا فکر چھما ژے فکرا میانس نیچی چھ فکر میانہ کوری چھ فکر فکر چھسا نہ فکر چھس نا اوے ان مولوی صاحب نے تک سرو پنن غم دینک چھ غم تمن کم او سم دلس میں ہر دم ونس میں وارینا یل اسلام نش گئی کمزور تو اس کیا گو دو سون زن گمت شب یا زن پتھر پیومت نب ون آرزو چھو یا رب کانسا بکار یینا اجتماع کم خطر بلبل گمت پریشان باغس پھلین ڈیشان یل جوان وچھن ڈرگ ایڈکٹ بنے مت یل کوڑی چون شراب یل لڑکی چون شراب یت مسجد چھ یہ شرف یت چھ سون مستقبل تہ ست واپس یہ مسجد پہ چھ سہ پیغام نیر یس سانس مستقبلس کر عبدل آباد دپیو انشاء اللہ یہ سانس مستقبلس تھائے آلویز آن دی ٹریک اوے مسجد بناون اوے متفکر یہ مسجد گس جلد از جلد گسن تعمیر تاکہ یہ سون مستقبل کالجس ست وابست تمن میلے ہے یہ تنس قال اللہ قال رسول اللہ صلی اللہ علیہ اوے بلبل گومت پریشان باغس پھلین ڈیشان غم سیت وٹ چھ پیشان کان غم گسار یینا ون کیا سون مقصد یم تار تر مسلمان تم تار کوئی چھ ارمان اونمت مے تت چھ ایمان اتھ بی ستار یینا سانہ اسلاف یم سیت گئی کامیاب سانہ سلف یم سیت گئی کامیاب تمن نش کیا اوس تمن نش اوس یوہے ہدایت تمن نش اوس یوہے اسلام اللهم لا سهل الا ما جعلته سهلا وانت تجعل الهدن اذا شئت سهلا اللهم انا نسالك الهدى والتقى والعفاف والغنى اللهم احفظنا يا فياز من جميع البلايا والامراض رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين ديوان ابن مسلم سیمو زرس خدایا دیوان ابن مسلم سیمو زرس خدایا تبیر تم نوی کر خارس شرس خدایا تبیر تمین وی کر خارس شرس خدایا نتمس فکر عقید چی
نہ تمس چھمال عملن نہ تمس فکر عقید چی نہ تمس چھمال عملن حامل قرا حدیثک مادا پرس خدایا حامل قرا حدیثک مادا پرس خدایا دیوان ابن مسلم سیم و زرس خدایا عربس اندر پریشان عجمس اندر پریشان عربس اندر پریشان عجمس اندر پریشان کنجائی امت کا حال چن کنی درس خدایا کنجائی امت کا حال چن کنی درس خدایا وائز مفتی لیڈر بولا چھبول بن بن وائز مفتی لیڈر بولا چھبول بن بن رمز کہن چھزن گاو من باز رس خدایا رمز کہن چھزن گاو من باز رس خدایا خوف و حراس گچ دور رومت مقام پور خوف و حراس گچ دور رومت مقام پور شرط جبی جھکاؤن چنس پرس خدایا شرط جبی جھکاؤن چنس پرس خدایا وت خالد سٹھا اوشی تاریخ مز پرن یلی وت خالد سٹھا اوشی تاریخ مز پرن یلی کرتا اوس مسلمان سارنی سرس خدایا کرتا اوس مسلمان سارنی سرس خدایا دیوان ابن مسلم سیم و زرس خدایا تبیر تم نوی کر خرس شرس خدایا
حمد و ثنا تعریف و تحمید بزرگی و برتری اللہ تعالی سند ذات اقدسس وحدتس حق درود و سلام درود و رحمت درود و عظمت سن سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم آج سے گڈنک لٹے سے یہ مسجد واریاس حدس تام تعمیر گسن پتہ اک دینی پروگرام مسجد ابراہیم جامع اہل حدیث کھاشی ٹنگس اندر سون چھ ایمان تے اعلان بندی کچھ تی کوشش کرے مسلمان چیم کتھون دعوے دار بابا گی دوحل اعلان کرنول وما تشاعون الا ان یشاء اللہ رب العالمین بی یتویتو تحکن سبدت الا مگر سبدت اَن يَشَاء اللَّهُ رَبُّ الْعَالَمِينَ یہ کین سا یہ سے ذات پاک حضرت اللہ جل جلالہ جل شانہ یس عالمین ہند رب چونت مین چھن کنی من شمارے ست بچ اعمالن تی کمدور کردارن تی کمدور اعتقادن تی کمدور یمی صاحب سند عمر مبارکو قسم ہو رب کائناتن لعمرک انہم لفی سکرتہم یعمہون لعمرک انہم لفی سکرتہم یعمہون سورہ ہجر کس دو ستھی مسائیت کریمہ سندر قسم ہاون رب اور رب سن قسم ہاون چھو امی چیز کس عظمت اس پر دلالت کرن یل کنی چیز دو قسم رب ہائی ام تل چھ فکر تارن اچ چیز ش عظمت اللہ تعالی سن دربار اور رب چھو قسم ہاون لعمرکا میں شچانی عمر مبارکو قسم یا رسول اللہ صلی اللہ علیہ وسلم انہم بے شک یم لعلبت فی من سکرتہم پنیس مستس منزت مدھوشی منزسیم یعمہون ان سپدمیت انن ہن پٹ مست مدھوش یہ قوم لوط تذکر یم لواطت چ بیماری مند یم پن نفسانی خواہش پور کرن مرد مردن سی یت سزا شو دشمنی موت یت سزا شو دشمنی موت مگر یم مستوراتن تراون الگ یم پن پان ات بربادی تباہی خرابی اندر پیش کرن ربن یلی واقع کور بیان پنس رسول صلی اللہ علیہ وسلم ہاس سورہ ہجر کے حوالہ فرمونس لعمرک انہم لفی سکرتہم یعمہون میں چانی عمر مبارکو قسم یم ساری اس پنی امی انر کی کردار مز پن لہدات لمحات بسر کرن یمن اس نے کہن پروا امن اس نے کہن پروا کہ اللہ بزرگ برترن اس پیغمبر اس کن سوز علیہ الصلات والسلام سمش اس واز پڑھن سمش اس تبلیغ کرن سمش اس نصیحت کرن ام اس نے ٹس سے مس گسن کی رسول اکرم صلی اللہ علیہ وسلم سن عظمت کر ربن بیان مگر ام پت ون پنس رسول استے ولا تقولن لشیء انی فاعل ذلک غدا
إلا أن يشاء الله ولا تقولن بيعد هرگز ونان لشيء كن چیز متعلق إني فاعل ذلك غدا هرگز ون كن چیز متعلق ونان بکر یہ چیز پگا مگر ون نو جو الا عیشا اللہ ون نو جو یلی اس ذات پاک حضرت اللہ سن کوشش تل بارور ثابت سبدن تل حق بخاشی ٹنگ جامع اہل دیس مسجد ابراہیم سندرین یلی یتسن آس ذات پاک حضرت اللہ یہ گو اعتقاد یہ گو ایمان یہ گو اسلام یہ گوڈنک پو اچھ ونن ہدایت اچھ ونن عقید یہ کینسا کائنات اندر سبدن چھ تش سبدن بس باذن اللہ سن کوشش ہک تیل کامیاب سپد سن کوشش ہک تیل بار آور ثابت سپد سن گاڑ چلاون ہک تیل اس منزلس پٹھ واتن سن زمینداری ہک تیل اس فصل دت سون کاروبار ہک اس تیل اس نفع دت یلی پن مدد تائید تو نصرت تھائے شامل ذات پاک حضرت اللہ جل جلالہ جل شانہ میانو عزیزو میانو گبرو میانو شفیقو گوڈنک چیز اس ہچن چھ اکس مسلمانس سچو یہای اعتقاد ہچن سچو یہای ایمان ہچن سچو یہای اسلام ہچن ام خاطر کیا چھ کارن ام خاطر چھ بار بار دعا منگو ام خاطر چھ بار بار رجوع کرن ام خاطر چھ بار بار زارا پار کرن در دربار حضرت اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تم اس کرن اکثر دعا تم اس کرن کیوں دعا شامت تم اس کرن تم کثرت سار عبداللہ ابن مسعود رضی اللہ تعالیٰ نو کرن بیان فرماون میوز دعا وش کثرت سان منگن محمد رسول اللہ صلی اللہ علیہ وسلم سکوز دعا اس اللہم انی اسألک الہدا والتقا والعفاف والغنا مین گبر تھا یہ دعا یاد مین شفیق تھا یہ دعا یاد سکوز دعا اس اللہم انی اسألک الہدا والتقا والعفاف والغنا ساری الفاظ شاکب خدب منگن اسس اے پروردگار بس ژے سوال کرن بس ژے توفیق منگن بس ژے کرن زار پار اسألک مے کر عطا کیا کرخ میں عطا الہدا والتقا والعفاف والغنا چور چیز پروردگار مے کر زی اسلام کی ہدایت عطا پروردگارا مے کر زی تقوا عطا پروردگارا مے کر زی پاک دامنی عطا پروردگارا مے کر زی کائناتس اندر دل گنی پیش مے کر زی گنا عطا مے کر زی دلچ دولت عطا مے کر زی دنیہچ دولت عطا گبر مین تھونیات اکھ اکھ لفظ شو اکھ اکھ خطبہ یل اس تقواس پٹھ کت کرو ات لگ وار یوک یل اس پاک دامنی پٹھ کت کرو ات لگ وار یوک یل اس دل کس گناہس پٹھ دل گنی آسنس پٹھ کت کرو ات لگ وار یوک مگر تقوا برو پاک دامنی برو دل گنی آسن برو امن سارنی چیزن چھ تیل شوب یل گوڑ ہدایت آس یل گوڑ کیا آس یل گوڑ ایمان آس یل گوڑ اسلام آس خبر کوتا استن پاک دامن اک انسان خبر کوتا استن سکی اک انسان خبر کوتا استن سلا رحمی کرن وال اک انسان
خبر کوتا استن ظاہری طور متقی تہ پرہیزگار اخ انسان مگر اگر نے ہدایت آسہ شوب چھسا اگر نے اسلام آسہ شوب چھسا شکھچاو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم اسلام کرن قبول کیا کرن قبول اسلام ناوسس حکیم بن حزام حکیم بن حزام رضی اللہ تعالی تو تھجو گبر میں یاد یوہی چھ سیون مان تاریخ خسمت یمس ونان چھ مولود کعبہ مولود یو زامت چھ کعبۃ اللہ اسمس ام سن موئی چائی ویسن سیت کعبۃ اللہ اسمس تمس کرن کعبۃ اللہ اسمس زچگی ہن تکلیف ڈیلیوری ہن تکلیف درد زہ یتھ اس ونان چھ کاشر چھ ونان نت خلاص ہن دو تی چھ ونان یہ کاشر پن لینگویج البت ادب چھو زچگی ہن تکلیف درد زہ خلاصی ہن تکلیف امس کرن تیت تکلیف موقع آئی نی نبر کڑنس کی چمڑو ٹکر آو ان سو اتس بچھاون ام دس بچس ولادت کعبۃ اللہ مس یہ بچہ زامت کعبۃ اللہ مز امس ونان مولود کعبہ کیا ونان مولود کعبہ ناو چھس حکیم بن حزام رضی اللہ تعالی امس گئے پپ خدیجۃ الکبریٰ رضی اللہ تعالی امی ہت مل زید بن حارثہ رضی اللہ تعالی یہ تاریخ یہ تھو تھی پن یاد امی ہت مت بازرس من منڈی من مل زید بن حارثہ رضی اللہ تعالی عنہ ام دت یہ غلام توفتن پن پوپ پوپ کس خدیجۃ الکبریٰ رضی اللہ تعالی عنہ لائیو کرزو نا کہین گبر میون اگر تو ریکارڈ کرو کرو مگر لائیو کرزو نا سہ گناہ تیل گھو بہ سوال کرن یتن نا تت یت زن مانو نا تھی مگر تت کرو بہ سوال بہ دپاو ہے مے ونیاو لائیو کرزو نا کی اس لیے تھزو تو گبر مین اگر تو ریکارڈ کرو پنی جائے مگر لائیو کرزو نا کیاز یت چھنا واریہ یم ڈب یم ہائن تو پتہ سورے ہائن میانو عدیدو میانو شفیقو حکیم بن حزام امی ہت مل زید بن حارثہ ام دیت یہ توف کمس پن پوپ پوپ کس خدیجۃ الکبریٰ رضی اللہ تعالی یل ون خاندر سپد خدیجہ ہس کمس سی محمد رسول اللہ صلی اللہ علیہ یو چیز مالنی من ٹوٹ آسن سہ انن واروی من ٹوٹ آسن سہ کت انن سیت کوڑ یس چیز ساروی کھت پسند آس سہ چیز سیت انن کت مال کت ان خدیجہ اس ٹوٹ ام وچمت ام سند اخلاق ام سند عادات ام سند اتوار یہ آئی نا کنی زن کی امس خاندر کورک ام سیت زید بن حارثہ زید بن رضی اللہ تعالی اور یہ گو تیوٹ ٹوٹ پنو اخلاقو تو پنو آدابو سج محمد رسول اللہ صلی اللہ علیہ وسلم یہ گو تیوتا ٹوٹ محمد رسول اللہ صلی اللہ علیہ وسلم آس کس زید بن حارثہ سوری پڑھو رضی اللہ تعالی امس ونک یہ گو نو ون زید بن حارثہ امس تیوتا رچھان امس تیوتا رچھن لکو ون امس تیوت پیار کرن محمد صلی اللہ علیہ لک ون زید بن محمد صلی اللہ علیہ کیا ون زید بن محمد صلی اللہ علیہ وسلم مگر ربن ون ادعوہم لعبائهم هو اقسط عند ربهم کتا مسئلہ درائے چھ گڈنک پروگرام اوے چھس بہ تھوڑا الابریٹ کر تو ایسو یہ بوز بت بچھس یاد یوت پاون کیاز یم چیز آس نو تہ پنن علماء نش بوز مت یم یت خود بہ دیون باقی بسم اللہ مسجد مز خود بہ دیون باقی جائن خود بہ دیون عزت و وقار کرنے تو احسان مہسان عطا ذات پاک حضرت اللہ
تۄہہِ آسنو یِم سٲری چیٖز بوٗزمٕتۍ، بہٕ پاو یادٕے یوت، کیازِ اِجتِما چھُ اَمے خٲطرٕ آسان، وَ ذکر فإن ذکر تنفع المؤمنین، یاد دہٲنی ٲسۍزیو کران، یاد دہٲنی چھِ مومِنس واتناوان فٲیدٕ، اَمہِ سۭتۍ چھُ نالیجبٕل وَن بَنان، اَمہِ سۭتۍ چھِ ڈیپتھ گژھان حٲصِل، اَمہِ سۭتۍ چھِ وِجنری بَنان، اَمہِ سۭتۍ چھِ اِنسانَس ایٚکٕسپوجر گژھان، اَمہِ سۭتۍ چھُ اِنسان علمہٕ وول بَنان. أتھۍ چھِ وَنان اِسلامِک نالیج، أتھۍ چھِ وَنان ژےٚ تہٕ مےٚ اگر صُبحن پتہٕ ٹِٹ بِٹٕس پرٛژھن اباوُٹ اَوَر ریلِجن، اباوُٹ اَوَر اِسلام، أسۍ ییٚلہِ بوزو اَمہِ پَتہٕ کَرو یِم ذہنَس اَندر نقش، تہٕ بیٚیہِ گژھِ تھاوُن یاد یُس تہِ چیٖز نوٚو بوزِ اِنسان جُمعہَس پٮ۪ٹھ اِجتِماہَس اَندر، سُہ گژھِ کَرُن رایِٹ ڈاوُن. کیٛاہ گژھِ کَرُن؟ رایِٹ ڈاوُن، سُہ گژھِ لیکھُن. تۄہہِ چھو پَتہ کیازِ گژھِ لیکھُن؟ علما چھِ وَنان قید العلم بالکتابہ، مےٚ چھُ وٕنکیٚنَس تہِ یہِ پَنُن کِردار، یُس تہِ بہٕ نوٚو چیٖز بوزٕ کٲنٛسہِ عٲلِمَس نِش یا پَرٕ کانٛہہ نوٚو چیٖز کِتابہِ اَندَر، بہٕ چھُس سُہ رایِٹ ڈاوُن کَران. اَمہِ سۭتۍ چھُ نالیج بَڑان، بیٚیہِ چھُ یہِ روزان یاد، بیٚیہِ چھُ روزان یہِ مَرنہٕ پَتہٕ صدقے جاریہ، مَرنہٕ پَتہٕ صدقے. ییٚلہِ تُہۍ ڈایری مینٹین کٔرِو، ییٚلہِ تُہۍ گُزرِو، بہٕ گُزرٕ تَمہِ ڈایری نِش تُلن میٲنۍ اولاد فٲیدٕ. صدقہ جاریہ یُس چھُنا قۄرانن ووٚنمُت، صدقہ جاریہ یُس حدیثن چھُنا ووٚنمُت، گوٚبُر میٲنۍ تھاوان یاد. اتھ چھِ لیکھان یُس زن مسجدِ قُباہس چھُ امام، مسجدِ قُباہس یُس امام چھُ سُہ چھُ لیکھان صدقہ جاریہ چھُنہٕ ضروٗری کینٛہہ، أکۍ انسانن آسہِ یونیورسٹی بنٲومٕژ، اکھ انسان بنہِ علامت الدہر، اکھ انسان بنہِ شاید فِلاسفر، پروفیسر، لیکچرر، ہر کے ہر ایک کے لیے یہ لازمی نہیں ہے، ہر ایک پروفیسر نہیں بن سکتا ہے، ہر ایک آئی پی ایس نہیں بن سکتا ہے، آئی ایس نہیں بن سکتا ہے، ہر کوئی کمپیٹیٹو ایگزام کوالیفائی نہیں کر سکتا ہے، اٹ ڈپینڈس اپان لک، یہ گژھِ اللہ تعالیٰ ہن آسُن قٕسمت تھومُت، مگر أسۍ منٛگو، أسۍ گژھو اللہ تعالیٰ ہس منٛگن وٲلۍ آسٕنۍ، رۄبَس منٛگو أسۍ پروردِگارا یِمن گوٚبرن یہِ خاب چھُ تِمن کر سُہ شرمندے، یِم یژھان چھِ بَنُن اللہ تعالیٰ بَنٲیِن تِمن بوٚڑ افسر، تہٕ پَتہٕ دیٖنَکھ اللہ تعالیٰ انسٲنیتس بالعموم تہٕ مُسلمانن بالخصوٗص خدمت کرنُک توفیٖق عطا ذاتِ پاکہِ حضرت اللہ. وۄنۍ کیاہ ووٚن مےٚ؟ قید العلم بالکتابہ، اگر علم چھُ قٲد کَرُن، اگر علم چھُ بنٛد کَرُن، تیٚلہِ کیاہ چھُ کَرُن؟ تیٚلہِ چھُ لیکھُن. تیٚلہِ کیاہ چھُ لیکھُن؟ کیازِ یۄس اسلامٕچ گۄڈنِچ وُہے گٔے نہٕ حٲصِل، میٲنۍ گوٚبٕرۍ تھاوان یاد، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ، اَوے کوٚر مےٚ یِم تھوڑا بیان، تَتھ منٛز چھِ ترٛیشوے لفظ آمٕتۍ یۄس گۄڈنِچ وُہے گٔے نہٕ حٲصِل. نظمِ ضلع صدر تحصیل صٲب گُلزار صٲب یِم یِن برونٛہہ کُن، یِم یِن برونٛہہ کُن، نظمِ ضلع صٲب، صدر تحصیل صٲب، الطاف صٲب وغیرہ یِم اَنن برونٛہہ کُن تشریٖف، رۄب کَرِو خیر و برکتَس اَندَر جاے. میانیو عزیزو، یۄس گۄڈنِچ وُہے گٔے نٲزِل، سۄ کیاہ گٔے؟ سورہ الگ کٔژ آیات؟ کٔژ آیات؟ پانٛژھ آیات. کٔژ آیات؟ اقرأ بسم ربک الذی خلق، خلق الانسان من علق. مگر تُہۍ پٔرزیو مےٚ یاد، پاوُن گژھِ یاد، فرموکھ ییٚلہِ گۄڈٕنٮ۪تھ ٲسۍزیو قرآن پَران، گۄڈٕ ٲسۍزیو پَران اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم، امیُک مطلب گوٚو اقرا بسم ربک الذی خلق، خلق الانسان من علق، اقرا وربک الاکرم الذی علم بالقلم. ترٛےٚ لفظ آیہِ، اقرا، علم، القلم، کٔژ لفظ آیہِ؟ اقرا، پَڑھیے، ٹو ریڈ، علم، ٹو نو، علم، ٹو نو، ترٛیٚیِم آو القلم، ٹو رایٹ. گۄڈنِچے وحی منٛز دیُت رۄبن ترٛےٚ پیغام، دوٚپُن تُہۍ بٔنِو پَرن وٲلۍ، تُہۍ بٔنِو زانن وٲلۍ، تُہۍ بٔنِو لیکھن وٲلۍ. یۄس گۄڈنِچ وحی گٔے نٲزِل، اُمتس آو گۄڈنِچے وحی منٛز پیغام دِنہٕ. اگر تۄہہِ اصلاح چھُ کَرُن پَنٕنِس معاشرس، سُہ کَمہِ سۭتۍ گژھِ؟ ییٚلہِ تۄہہِ قلم آسہِ اَتھس کیٚتھ، ییٚلہِ تُہۍ نالیجبٕل وَن ٲسِو، ییٚلہِ تُہۍ پَرن وٲلۍ ٲسِو، ییٚلہِ تُہۍ ہیٚچھن وٲلۍ ٲسِو، بحث نہٕ کیٚنٛہہ،
مُنازر نہٕ کینٛہہ، أکِس اکھ ٹیٖز نہٕ کینٛہہ، أکِس اکھ تنقیٖد نہٕ کینٛہہ، أکِس اکھ تنقیٖس نہٕ کینٛہہ، أکِس اکھ تحقیٖر نہٕ کینٛہہ، أکِس اکھ ڈاوُن کرنُک کِردار نہٕ کینٛہہ، اکھ ڈِفیم کرنُک کِردار نہٕ کینٛہہ. نہ، یہِ کِردار چھُنہٕ معاشرٕ خٲطرٕ اِصلٲحی پروگرام. آتِکُل لدی حقن حقہو، پرٛٮ۪تھ کٲنٛسہِ حقدارس گژھِ پنُن حق دیُن. یُس ییٚمیُک مُستحق آسہِ، ڈِزٔروَن آسہِ، یُس زیُٹھ آسہِ. گوٚبُر میٲنۍ تھاوَن یاد، یہِ لوٚگ ذہنس منٛز مےٚ یہِ چیٖز تہٕ اَوَے بو تۄہہِ نِش. تَتہِ چھُ ہٲیِتھ الخیرُ الخیرُ، بیٚیہِ چھُ ہٲیِتھ حدیٖثس منٛز البرکتُ. یہِ لَگوٕ تۄہہِ گوٚبرن میانٮ۪ن بکار. فرمو خیر تہِ چھُ مع اکابرکم، یِم تۄہہِ زِٹھۍ آسنو، زِٹھٮ۪ن ٲسۍ زیو عزت کران. مسجد چھِ اَمے موٗجوٗب، جمعہ چھُ اَمے موٗجوٗب، اجتماع چھُ اَمے موٗجوٗب. یِم تۄہہِ لۄکٕٹۍ چھِو، تُہۍ کیاہ کٔرِو؟ اگر تۄہہِ خٲر چھُو ضروٗرت، اگر تۄہہِ برکت چھو ضروٗرت، یہِ کَتہِ میلہِ؟ یُتھ نہٕ زِٹھِس ٲسِو وٕکر نہ ناو، یُتھ نہٕ زِٹھِس ٲسِو خجل خٲری کران، یُتھ نہٕ زیُٹھ ٲسِن بے عزت کران. اگر خار چھُ ضروٗرت، اگر برکت چھو ضروٗرت، یہِ کَتیٚس چھُ؟ الخیرُ مع اکابرکم، البرکتُ مع اکابرکم. مگر زِٹھن چھُ حُکُم کرنہٕ آمُت، کٲنٛسن تھٲیزیو شفقت، کٲنٛسن کٔرزیو محبت، کٲنٛسن کٔرزیو پیار، کٲنٛسن سۭتۍ کٔرزیو خیرو بلٲیی ہُنٛد کِردار. یِتھ پٲٹھۍ کوٚر زید بن حارثہ سۭتۍ محمد رسول اللہ صلی اللہ علیہ، کیُتھ خیر، کِژھ بلٲیی، کیُتھ پیار، کیُتھ محبت. لُکن والٮ۪ن، وٕچھن والٮ۪ن گوٚو پننہِ جایہِ ییٚمہِ چیٖزُک تحقیٖق. یِمو دوٚپ وۄنۍ وَنو نہٕ مےٚ زید بن حارث، وۄنۍ وَنو زید بن محمد صلی اللہ علیہ. مگر ییٚلہِ أسۍ سورہ احزاب چھِ پَران، کیاہ چھِ پَران؟ سورہ احزابس منٛز چھُ آمُت ادعوہم لآبائہم، یِم زیدس چھِ وَنان زید بن حارثہ بجایہِ زید بن محمد صلی اللہ علیہ وسلم. یِمن کٔرِو تسی، یِمن کٔرِو کریکشن، یِم کٔرِہُکھ رایٹ، یِم کٔرِہُکھ صحیح. کِتھ پٲٹھۍ کٔرِہُکھ صحیح؟ ادعوہم لآبائہم، پیار گوٚو پوٚز، محبت گوٚو پوٚز. مگر یُس کانٛہہ کورِ مول اَنہِ کٲنٛسہِ گوٚبرس پننہِ خدمت خٲطرٕ، یَتھ أسۍ گرِ پٮ۪ٹھ چھِ وَنان آز، کیاہ چھِس وَنان؟ یا مَنٛگتہٕ چھِس وَنان، یا کیاہ چھِس وَنان؟ أمِس چھُ کورے یوت، یہِ اَنہِ وۄنۍ کٲنٛسہِ خدمت خٲطرٕ. خدمت خٲطرٕ ہٮ۪کو نہٕ أنِتھ، خدمت خٲطرٕ ہٮ۪کو نہٕ أنِتھ. مگر تٔمِس ہٮ۪کو نہٕ پیرنٹیج بدلٲیِتھ. زٕ مسلہٕ تھٲیزیو تُہۍ یاد، اگر کٲنٛسہِ کورے یوت چھِ، یہِ ہیٚکہِ کٲنٛسہِ لٔڑکَس أنِتھ خدمت خٲطرٕ گَرَے، البتہٕ نہ ہیٚکہِ تٔمِس یہِ مٲلۍ سٕنٛز ناو بدلٲیِتھ، نہ ہیٚکہِ یہِ وٲرِث تٔمِس بَنٲیِتھ. البتہٕ ہیٚکہِ تٔمۍ سٕنٛدِس حقَس منٛز وصیت کٔرِتھ. تٔمۍ سٕنٛدِس حقَس منٛز کیٛاہ ہیٚکہِ وصیت کۭتِس ہیٚکہِ کٔرِتھ؟ یاد تھٲیزیو سۄ تہِ وصیت ہیٚکہِ کٔرِتھ ترٛیٚیمِس حِصَس تام. اگر أمِس رۄپیہِ لَچھ چھُ، ترٛیٚیہِ تٕرٛہَن ساسَن تام ہیٚکہِ وصیت کٔرِتھ أمِس گوٚبرٕ سٕنٛدِس حقَس منٛز، ییٚمِس أمۍ خدمت ہیٚژ تٕرٛہَن ؤرِیَن، وُہَن ؤرِیَن. أمِس چھِ زٔمیٖنَس ترٛےٚ کَنال، یہِ ہیٚکہِ اَکہِ کَنالٕچ وصیت کٔرِتھ یُس لٔڑکہٕ أمۍ خدمت خٲطرٕ اوٚنمُت. دۄن کَنالَن ہیٚکہِ نہٕ یہِ وصیت کٔرِتھ کینٛہہ، ڈۄڈَس کَنالَس ہیٚکہِ نہٕ یہِ وصیت کٔرِتھ کینٛہہ. تِم زٕ کَنال تَرن أمۍ سٕنٛدٮ۪ن وٲرِثَن، تِم کوٗر چھا یا نیٚچوٗ تہِ سوٗز سا اَمہِ پَتہٕ رۄبہِ کایِنات. میانیو عزیٖزو، میانیو شفیٖقو، ییٚلہِ أمۍ صاحِبَن، ییٚمِس وَنان چھِ حکیٖم بِن حِساب، ییٚلہِ أمۍ اِسلام کوٚر قبوٗل تہٕ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، چھو پتہ أمۍ کیاہ ووٚن؟ مےٚ ووٚن ایمان چھِ عظمت، اسلام چھِ عظمت، اعتقاد صحیح آسُن چھِ عظمت. گۄڈٕ گژھِ آسُن ایمان، تقوا برونٛٹھ، پاک دامنی برونٛٹھ، دِل گنی آسنہٕ برونٛٹھ. أتھۍ چھُس بہٕ تشریح، کیاہ فرمووُکھ؟ فرمووُکھ مےٚ چھِ کٔرمٕژ دورِ جاہلیتَس اندر تہِ کینٛہہ نیکی،
نکی کیا شن کرمس یاد تھوزو دپن صدقتن او عتقاتن وسلت رحمن میں چھ کرمس اسلامن بروٹ تی کیا کامی یا رسول اللہ صلی اللہ علیہ وسلم تمن کامین من چھ میں اک کام بچھ زوس من صدق کرن خیرات کرن غریب کھاون تہ چاون غریب کھاون تہ محدثین چھ شرحس من لکھن ام سنز دیگ چھ ام سنز لیج اس تیژ بڑ یم من غریب اس کھاون یون غریبن اس شکم سیری کرن یون تات لیج اس پیون ہیڈ لاگی کیا اس پہ ہم لاگے ارد اس تمز ایون کھن چن کڑن سو اس یمن غریبن تو غرباتن ایون باگراو میں حض شی کرمو دوری جاہلیت اس من صدق نمبر اک نمبر ز او عطاقتن میں شی کرمز واریا گردن آزاد سوان ببروٹ کو میں شی کرمز واریا گردن آزاد گئی زی چیز میں شی کرمز وسلت رحم میں چھی کرمت رشتہ دارن سد حسن سلوک بوسی بینن واتن ماسن واتن بپن واتن پترن واتن مامن واتن بوسی سارنی رشتہ دارن ہند حق نک والن یا رسول اللہ صلی اللہ علیہ وسلم فہل فیہا من اجرن فہل فیہا من اجرن میں ونیو میں میلیا تمن کامین ہند اجر اسلام ان پتا ونی میں اسلام کر قبول مگر یہ میں اسلام بروٹ چھ کرمت صدق یہ میں اسلام بروٹ چھ کرمت گردن آداد یہ میں اسلام ان بروٹ چھ کرمت رشتہ دارن سد رت سلوک فہل فیہا من اجرن میں میلیا یمن کامین ہند اجر در دربار حضرت اللہ امس کیا دیت جواب محمد رسول اللہ صلی اللہ علیہ وسلم فرموز اسلم تعالی ما سلف من خیر سو کیا عجر تھا سو کیا بزور تھا چا دیت یا کمی انام تا اکرام رب کائنات چا دیت یا کمی عزت رب کائنات فرمونیس اسلم تعالی ما سلف من خیر یس چون یسین مصراؤناو یس چون یسین کھولناو یس چون ذات منتخب کرنا پڑت اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ چونت اسلام چونت ایمان چگوی اعتقاد سی چگو خدایت سج مالا مال چشی پتا چون ہی شوار یت زمان سندر یت دنیا سندر یت کائنات سندر یت شہر سندر یت ان پکس اندر چان خود زیاد حسین و جمیل چان خود زیاد قد قامت تھاون وال مگر چی کیا دیتی اسلام انک توفیق پروردگار شاید گوی چی من کامن پیٹ مہر ربان ذات پاک حضرت اللہ اوے انہ چے ایمان چشی من کامن پہ مہربان گو من ذات پاک حضرت اللہ جل جلالہ جل شانہ یلیم ایمان چ اسلام چ ہدایت چ عظمت بوز تہ ایم ون یوڑ ایم شی یوڑ فرماو رسول اللہ صلی اللہ علیہ وسلم اسلم علامہ سلف من خیر اسلمت علامہ سلف من خیر چکرت اسلام اوی موجب قبول شاید گوی چا یمن کامین پیٹ مہربان پروردگار یلیم یہ بوز اسلام شیط عظمت واپس ونن فواللہ لا عدعو شیئن سنعتو فی الجاہلیہ الا فعلتو فی الاسلام مثلہو وان بودو میں انتے اعلان میں چو رب سن قسم یم کامی میں دوری جاہلیت اسمنچ کرمز تم کامی کربو ضرور اگر زندگی کرم وفا یو تام بزن روز تو تام کرے بو تم کامی برابر یم کامی میں دوری جاہلیت اسمنچ کرمز اویش اروا بن زبیر کرن بیان یو حیش صحابی یمیس اکھت ووہوری عمر دس پروردگارن کچا اکھت وہ وری شیٹ وری دسنس قبل از اسلام شیٹ وری دسنس بعد از اسلام
شیٹھ ؤری چھِن گُزٲرمٕتۍ دورِ جاہلیتَس منٛز، شیٹھ ؤری گُزٲرِنۍ اسلام اَننہٕ پَتہٕ، یِم دورِ جاہلیتَس منٛز شیٹھ ؤری گُزٲرِن تَتھ منٛز تہِ کَرن ہَتھ گردنہِ آزاد، کۭژاہ کَرن آزاد؟ ہَتھ گردن آد، تَتھ منٛز تہِ کٔرِن ہَتھ اوٗنٛٹ فی سبیلِ اللہ، یِم شیٹھ ؤری گُزٲرِن اسلام اَننہٕ پَتہٕ تَتھ منٛز تہِ کَرِن ہَتھ گردن آزاد، ہَتھ نَفر آزاد، ہَتھ اوٗنٛٹ دِتِن فی سبیلِ اللہ، کیازِ وعدٕ کوٚرُن ییٚلہِ مےٚ اسلام دیُت رۄبہِ کایناتن وۄنۍ کَرے بہٕ زیادٕ زیادٕ اَتھ پٮ۪ٹھ شُکُر گُزٲری یا رسول اللہ صلی اللہ علیہ. مگر سٲنۍ کیاہ حالت؟ اَسہِ چھُ اسلام زوٚنمُت معموٗلی. یَتھ وَنن وٲلۍ ووٚن عبدل غنی شُپیانی رحمت اللہ علیہ، دوٚپُن یو تقصرو پَنُن غم، دیٖنُک چھُ غم تِمن کم، اَدٕ رٲے تہٕ نعوذ باللہ، اَدٕ بوزن پَنُن قۄرانٕے، اَدٕ بوزن کرنہٕ ہدایتہٕ خٲطرٕ زٕہٕے پَنُن پان جُدوجہدس اندر پیش، اَدٕ بوزن کرنہٕ ذِکر ایزا، اَدٕ نوٚو رمضان ہیوٚتُن یُن، مےٚ زَن آسہِ نہٕ یَتھ ؤریَس منٛز اَکہِ لَٹہِ تہِ پوٚرمُت قۄرانہِ پاک برابر، مےٚ چھا فِکرا؟ فِکر چھا ما؟ ژےٚ چھے فِکرا؟ میٲنِس نیٚچی چھا فِکر؟ میانہِ کورِ چھا فِکر؟ فِکر چھےٚ سا؟ نہ فِکر چھَس نہٕ. اَوَے اوٚن مولوی زَمان یو تقصرو پَنُن غم، دیٖنُک چھُ غم تِمن کم، اوسُم دِلس مےٚ ہر دم وَننَس مےٚ وار یِنا. ییٚلہِ أسۍ اسلامس نِش گٔے کمزور تہٕ اَسہِ کیاہ گوٚو؟ دوسون زن گوٚمُت شب، یا زن پتھر پیومُت نب، وۄنۍ آرزوٗ چھُ یا رۄب کانٛژھا بکار یِنا. اِجتِما کمہِ خٲطرٕ؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان. ییٚلہِ جوان وٕچھن ڈرٛگ ایڈِکٹ بنیمٕتۍ، ییٚلہِ کورِ چٮ۪وان شراب، ییٚلہِ لٔڑکہٕ چٮ۪وان شراب، یتھ مسجِد چھُ یہِ شرف، ییٚتھس چھُ سون مُستقبِل تۄہہِ سۭتۍ واپس، ییٚمہِ مسجِد پٮ۪ٹھ چھُ سُہ پیغام نیران یُس سٲنِس مُستقبِلس کَرِ عبدُاللہ آباد، دٔپِو انشاء اللہ، یُس سٲنِس مُستقبِلس تھایہِ آلویز آن دِ ٹرٛیک. اَوَے چھِ أسۍ مسجِد بَناوان، اَوَے ٲسۍ أسۍ مُتفکِر یہِ مسجِد گٔژھ جلد از جلد گژھٕنۍ تعمیٖر، تاکہِ یُس سون مُستقبِل کالجس سۭتۍ وابستہٕ تِمن میلہِ ہے ییٚتٮ۪نَس قال اللہ قال رسول اللہ صلی اللہ علیہ. اَوَے اوس بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یِنا. وۄنۍ کیاہ چھُ سون مقصد؟ ییٚمہِ تارٕ توٚر مُسلمان، تَمہِ تارُکُے چھُ ارمان، اوٚنمُت مےٚ تَتھ چھُ ایٖمان، اَتھِ بیٚیہِ سُہ تار یِنا. سٲنۍ اسلاف ییٚمہِ سۭتۍ گٔے کامیاب، سٲنۍ سلف ییٚمہِ سۭتۍ گٔے کامیاب، تِمن نِش کیاہ اوس؟ تِمن نِش اوس یِہوے ہدایت، تِمن نِش اوس یِہوے اسلام. پتہٕ پتہٕ ٲس تن تِمن زیادٕ جاوٕ حشمت، پتہٕ زن ٲس نہٕ تِمن بٔڑۍ بٔڑۍ بنگلہٕ، پتہٕ زن ٲس نہٕ تِمن اسی پۄشاک. تتہِ چھُ ونان حضرت جابر، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان ستتھ زانکھ بہٕ ستتھ، امام بخارین تہِ اوٚنمُت، امام مسلمن تہِ اوٚنمُت، وایونا کان لہ صوبان علی عہد النبی صلی اللہ علیہ وسلم. گوبر تھٲیزیو یاد، یہِ لگوٕ بکار. وایونا کان لہ صوبان علی عہد النبی صلی اللہ علیہ وسلم. ستتھ ٲسۍ أسۍ تِم یِمن دوٚیِم پَلوٕے اوس نہٕ لاگنہٕ خٲطرٕ، ستتھ صحابے کِرام، سٲری پٔرِو رِضوان اللہ تعالیٰ علیہم. أکسٕے ژادرِ منٛز تہِ چھِ نٮ۪ماز جٲیِز، اگر قمیٖض آسہِ زیٖٹھ گۄڈو ہیوٚر پَہم، اگر نہٕ کُنہِ ساتہٕ طاقت آسہِ پٲجامُک، اَتھ قمیٖض منٛز تہِ یی نٮ۪ماز.
فرماون ستت صحاب سب نماز پڑھن قمیض مزے یوت یزار انک طاقت مز کرمت امامت سانو اسلافو مستوراتو پت کن کرم شکایت امس امامس کرو یزارک انتظام یل امام چھ سجد پہ تھود وتھن اش اچانک پیون مز ام سندس پوشید مقامس کن نظر کت فکر تر امامس تس نظار یہ کت نو کیت بروٹ ون چھپن کٹ مجھے نماز پڑھن پڑھن تمن قمیض زیٹ پہم تمن یزار برابر لگت سانن اسلافن تہ حالت گمت حضرت جابر ون ستت زانک بہ تم یم اس مز قمیض مزے یوت نماز پڑھن قمیض زیٹ کٹھو بن کٹھو بن یزار انک طاقت مگر گوبر مین تم کامیاب کن کامیاب یمن نی یزار انک طاقت تم گیا کامیاب کن کامیاب اک گیا تم بیا گو محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ فرمان بخاری شریف کے حوال 5383 حدیث نمبر 5383 حدیث نمبر چھو فرمان توفی النبی صلی اللہ علیہ وسلم حین شبعنا من الاسودین یوتام انتقال کر محمد رسول اللہ صلی اللہ علیہ وسلم تو تام اکثر پنس گرس من شکم سیری کرن الاسودان دیو کرہنیو چیزوں سے پیغمبر کریم صلی اللہ علیہ وسلم سندس گرس من اس برابر چوٹ آسن کھانے خاطر پت کرہن زیز کھان فرمان تمر والمائی کھان خزر بیس آب چون ات پہ گزر بسر کرن محمد رسول اللہ صلی اللہ علیہ وسلم یوت یوت نتی مسلمان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ابو حریرہ راوی رضی اللہ تعالی عنہ بخاری شریف حدیث مبارک 4889 48 شت کنمت حدیث نمبر ابو حریرہ راوی رضی اللہ تعالیٰ عنہ اتا رجل یا رسول اللہ صلی اللہ علیہ وسلم فقال یا رسول اللہ صلی اللہ علیہ وسلم اصابنی الجہد یا رسول اللہ صلی اللہ علیہ وسلم بچ مورس صحابن تس برابر غذا ملان آج سڑن گرن مز ون پھیور اس سن المار برت فرج برت اس لاکر برت کمو چیزو ست میو سڑن سان گرن مز سڑن میو ہچن سان گرن مز سن پھیرن سان گرن مز چیز برکت کرم ونکس رب کائنات مگر کمپیرزن کرو یمن دو وقت کی روٹی اس مہیا تم اس سرس کن اس سرس تم آیا کامیاب کن کامیاب یہ صحابی دپن بہ چوٹس یا رسول اللہ صلی اللہ علیہ وسلم میانہ کھیون کرو انتظام فارسل الى نسائه گبر تھزو یاد وقت یوتن اختتام واتن بکر مختصر خط نماز یتن وات فارسل الى نسائه پنن الچی سوز پنن گرواجنن کن سانن ماجن کن سان روحانی مال محمد رسول اللہ صلی اللہ علیہ وسلم کسی مینز گرس منز وچھو کینسا بچت کھائیون بچت یل الچی گو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم فلم یجد اندہن شیعا میں کن دہ جوتا ہوئے فلم یجد اندہن شیعا فرماون اوڑ آئی بسیج حجرن منچن کہن یا رسول اللہ صلی اللہ علیہ تہندن حجر مبارکن اندر چھن کہن سٹور کہن موجود یا رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم میس گرس من چھن کہن نون حجرن اندر چھن کہن دہن حجرن اندر چھن کہن
فقال رسول الله صلى الله عليه وسلم على رجل يزيفه هذه الليلة يرحمه الله یس آز یمس مہمانس کر مہمان نوازی رحم کر ذات پاک حضرت اللہ مسجد مز آس کا مہمان امس ونو امس کرو مہمان نوازی آز دپن ساری ولہ سون یاری کرم سارنی پروردگارن پنی گری کرنیو سارنی پنی ڈیر سی فقام رجل من الانصار ات گئی نہ ساری کھڑا کیں ات گو اک انصاری مسلمان کھڑا دوپن یا رسول اللہ صلی اللہ علیہ وسلم انا بہز کرس مہمان نوازی یم یہ گرنیو چو پتہ تمس کیا اس گری میں کن تھزو تو پورا توجہ فرماون فذهب الى اهلی یہ صحابی کو پننی گرواج دینش دوپنس فقال لمرته ضیف رسول اللہ یہ گو گڈنتھ مہمان بروٹ چاو اندر پن گرواج دن ضعیف رسول اللہ آج سبن کن زن آج مے سن مہمان رسول صلی اللہ علیہ وسلم لو تدخر ہی شیا کہین تھزن المار مز کہین تھزن لج مز کہین تھزن کن جائے سٹور سور انز در خدمت مہمان میانو گبرو میانو عزیزو غور کرو تو بت کر غور تو کرو غور واللہ ما عندي الا قوت السبيت واللہ ما عندي الا قوت السبيت ای میانی خاندار ای میانی سرتاج بہ کیا تھاو گھر کھٹت بہ کیا تھاو سٹور یت چھ کیا تھام کس تام چیز یم چھ بچن ہند خاطر تھوڑا غذا موجود چھ بچن ہند خاطر میانی سردار اس دون بچن پوشی نس بچن گو شکم سیری کرون پروردگار یہ چھ تھوڑا غذا بچومت تم سید ہیکن سن بچے شکم سیر سب دت چانت میانے خاطر چھنا چانت میانے خاطر چھن خاندار وہ تھوین خاندار نہیں دپنس چیشی تم دوائی تھومت عزت مفہوم آس آز دت آئی زم عزت کن پٹ کن پٹ بہلاوک یم کن پٹ دکھ پھشا وشا یمن بچن یم ساوک فاقی یم ساوک بچہ ساوک فاقی ون یل ث وات نائک کینس گرس من چھ باس مہمانس نشی بچھس میزبان مگر بیاک چیزا کرزی بیاک کم کرزی یل ث وات نائک چون گژھ کنہ طریقہ ژھت گژھن ڈپٹس وپٹس دیزی وڑا یہ چون گژھ ژھت گژھن ییتس کالس دوبارہ چونگ زالن بہ کرے یت ٲسس بہ کرے ٲسس آواز زن تہ چھس بہ کینٛہہ تھام کھیون زن چھس بہ کینٛہہ تھام یل دوبارہ چونگ زالو یہ مہمان ون ولیو انیو تشریف تو تہ گژھو گداس اندر شامل بہ ونس ییتس کالس چونگ زولک مے کور تنوول اللہ سانہ گرواج اگر یہ حالت گھ کت لار چونچہ ہت لار زرپر اڑس آسو ساری نچن ہے ون تم مہمان یت نہیں گرس اندر بہ دت بہ دہمانس مگر لگا فرمان رسول صلی اللہ علیہ وسلم تمو فرما دنیا کلہا متا یہ دنیا چھ پونجی تو سرمایہ مگر وہ خیر متاع الدنیا المرأة الصالحہ دنیا من چھ سوئی امیر امس نیک گرواجن کرو عطا ذات پاک حضرت اللہ امس نیک جوڑ کرو عطا ذات پاک حضرت اللہ یس پنس خاندس آس دین چن تو ایمان چن کامین من سادن خاشی تین مسجد چھ ضرورت یہ ون یوڑے خاندس یم رت کر بہ کم خرچ روپیہ ساس داشی ٹین مسجد یہ یورے ون یہ نمس روشن ٹھیک دت شر ٹھیک داشی ٹین مسجد روپیہ لچھ ٹھیک کور باتھ روم تیار ٹھیک کور لیٹرین پوائنٹ تیار ٹھیک دک الیکٹرکسٹی ٹھیک انت مائک ٹھیک دت درواز ٹھیک دار یہ روشن روشن یہ روشن کی
خاندارنہِ کوٚر برابری، خاندارنہِ کوٚر، بچن تہِ دِتُن پھش، گوٚبرو ؤنِکھ لوری کینٛژھا، ؤنِکھ کینٛہہ کہانیا وہانیا تہٕ سٲیِن، بچہِ ییٚلہِ شۄنٛگہِ وۄنۍ کیاہ چھُ، وۄنۍ چھُ خاندار سٕنٛدِس حُکمس پٮ۪ٹھ، خاندار سٕنٛدِس حُکمس پٮ۪ٹھ کٔر أمۍ خاندارنہِ برابر عمل، چھو پتہ کیاہ عمل کٔر، ژۄنٛگ کوٚرُن ژھٮ۪تہٕ، ژۄنٛگ ییٚلہِ ژھٮ۪تہٕ کوٚرُن، امہِ پتہٕ ییٚلہِ مہمان شِکم سیر گوٚو، یہِ کینٛژھ اوس گرس انٛدر تہٕ کھیوٚو مہمانن، سُہ غدر رجلو علی رسول اللہ صلی اللہ علیہ وسلم، صُبحن ییٚلہِ یہِ درٛاو در خدمت محمد رسول اللہ، کُس انصٲری مسلمان، صُبحن ییٚلہِ یہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال لقد عجب الله عز وجل او زهك من فلان وفلانا، رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس صحابیَس وَنان شیش، دَپان چھِس چھے پتہ کیاہ، لقد عجب الله عز وجل، آز کوٚر پروردگارن تعجب، اڑٮ۪ن روایتن اندر او زهك، آز اوس پروردگار اسُن ترٛاوان، یعنی خوشی ہُنٛد اظہار کران پھلٲنۍ مردس تہٕ پھلٲنۍ زنہِ پٮ۪ٹھ، یِم چھِ تِم مرد یِمو پنُن پان سوفاقے، یِم چھِ تِم زنہِ یِمو پنُن پان سوفاقے، مگر میزبٲنی کٔرٕکھ مہمانِ رسول صلی اللہ علیہ، أمۍ میانہِ گوٚبرٕ، أمۍ میانہِ یارٕ گرٕ واجنہِ دِوان شیش، دَپُس وَہے سوٗزٕے پروردِگارن تعریٖف کٔرِن چانہِ کِردارٕچ تہٕ میانہِ کِردارٕچ عرشہِ پٮ۪ٹھ، دوٚپُن وایو سِرون عالام فُسیٖم وَلو کان بِہِم خساسا، مےٚ حظ کٔرۍ مےٚ تِم سٲتھی عطا، مےٚ حظ کٔرۍ مےٚ تِم یار عطا، مےٚ حظ کٔرۍ مےٚ تِم تۄہہِ صحابی عطا، یِم پنُن پان چھِ آسان زانان ضروٗرت منٛد، مگر پنٕنۍ ضروٗرت چھُ مۄخر کران، چانٮ۪ن میزبان چانٮ۪ن مہمانن چھِ میزبٲنی کران، یا رسول اللہ صلی اللہ علیہ کر، ییٚلہِ ایمان اوسُکھ، ییٚلہِ عمل ٲسٕکھ، تیٚلہِ کٔرۍ کامیاب ذاتہِ پاکہِ حضرتِ اللہ، اَسہِ تہِ چھُ کامیٲبی ہُنٛد وادٕ، مگر کر، اَسہِ پوٚرُے اوس، مےٚ پوٚرُے اوس، مےٚ ووٚنُے اوس، ژےٚ بوٗزتُے اوس، ییٚلہِ اَسہِ پرٛیکٹِکل ہاونٕچ وٲرۍ وٲژ، وَنن وول تہِ درٛاو کمزور، بوزن وٲلۍ تہِ درٛایہِ کمزور، نتہٕ چھُ وعدٕ کوٚرمُت ربن، وعد اللہ الذین آمنوا وعملوا الصالحات لهم مغفرۃ واجر عظیم، سورہ مائدہ آیت نمبر 9، وعد اللہ الذین آمنوا وعملوا الصالحات، وعدٕ کوٚرمُت رب کائناتن ایمان والٮ۪ن بیٚیہِ عملہِ والٮ۪ن، یا رسول اللہ صلی اللہ علیہ، کَمیُک، لَہُم مَغْفِرَتُن وَأَجْرٌ عَظِیم، یِمنٕے ایمان والٮ۪ن کَرَے مَغفِرَت، یِمنٕے دِمَے بٔڑ مٔزوٗرِ، ژٔڑ مٔزوٗرِ، یا رسول اللہ صلی اللہ علیہ، مٔزوٗرِ یوت تہٕ مَغفِرتھٕے یوت نہٕ کیٚنٛہہ، سورہ کہف ییٚلہِ پَرن، یِم مےٚ آیات زٕ کٔرۍ تۄہہِ برونٛہہ کَنۍ تِلاوت، رۄب فرماوان اِنَّ الَّذِینَ آمَنُوا وَعَمِلُوا الصَّالِحَات، یِمو لوٗکو ایمان اوٚن بیٚیہِ کَرٮ۪کھ اعمالِ صالِحات، رۄب فرماوان لَہُم جَنَّاتٌ تَجْرِی مِن تَحْتِهَا الْأَنْهَار، تِہنٛدِ خٲطرٕ چھُ جنت یَتھ تَل تَل نہر آسہِ، یِتُے یوت نہٕ، کانت لَہُم جَنَّاتُ الفِردَوسِ نُزُلًا، یِم ایمان اَنن پَتہٕ دِیَن عملی طور ہٲیِتھ، أسۍ چھِ پَزے ایماندار، تِمن آسہِ مہمان نوٲزی منٛز، تِم کَرن ییٚتہِ میانہِ خٲطرٕ دُنہیٖکٮ۪ن مہمانن مہمان نوٲزی، بہٕ کَرکھ جنتس منٛز مہمان نوٲزی، جنت آسہِ تِہنٛدِ خٲطرٕ تیار، خالدی نفیٖہا، تِم روزن ہمیشہٕ تٔتھۍ جنتس اندر، یُس جنت منٛگُن چھُ ژےٚ تہٕ مےٚ، صُبحن تہٕ کٔژ کٔژ لَٹھِ، ترٛیٚیہِ ترٛیٚیہِ لَٹھِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس فجر پٔرِتھ ترٛیٚیہِ لَٹہِ منٛگن، یُس مغرب پٔرِتھ ترٛیٚیہِ لَٹہِ منٛگن، یِتھ پٲٹھۍ یہِ مسجِد اَسہِ بَنٲو، یِمو اَتھ منٛز شِرکت کٔر، تِم چھِ سٲری رۄبَس مان، بہٕ تِہُنٛد ناو ہٮ۪مہ یا نہ ہٮ۪مہ، البتہٕ یَتھ محلَس کَرٕ بہٕ مُبارک، پَنٕنٮ۪ن ذِمہٕ دارَن ہِنٛدِ طرفہٕ سلام، تُہٕنٛدِس جذبَس سلام،
تہندس سخاوتس سلام، تہندس ایثارس سلام، تہندس صبرس سلام، تہنز برادری سلام، تہندس خرچاونس سلام، تہندس اخوتس سلام، تہندس جماعت فرما بردری مز انس سلام، تہند پنن زٹھن عزت تھونس سلام، تہ سلام کرو تشو کم اس تہ کردار ہو سکن لائق سابل افتخار سابل دید سابل مبارک اللہ تعالیٰ کرنو تمیک نعمل بدل دنیا اندر تہ عطا آخرت اندر تہ عطا. مگر میانو عزیزو مسجد امہ خاطر ون گھ سانہ زندگی من بدلاؤ ان یور ان ول گھن گھن متاثر یہ دین دارن ہز بستی یہ دین پسندن ہز بستی یہ با اخلاق انسان ہز بستی ون گھو نو تہ سلام پھر یوت نبر نیرے ون گھو تہ سلام پھرن پتہ دہن منٹن رکن صبح شام گھو تہ ذکر کرن دہلی گھو تہ ذکر کرن اگر نہ کہین آس یاد یوتام یاد گھ توتام گھو آیت الکرسی پڑھ توتام گھو سبحان اللہ 33 لٹ پڑھ توتام گھو الحمد للہ 33 لٹ پڑھ توتام گھو اللہ اکبر 33 لٹ پڑھ توتام گھو صبح تو شام کم از کم 10-10 لٹ پڑھ درود ابراہیم صبح گھ 3 لٹ منگن ربس شام گھ 3 لٹ منگن ربس اللهم انی اسألک الجنہ واعوذ بک من النار 33 لٹ اللهم اني اسالك الجنه واعوذ بك من النار ون پڑ مے ون پڑ ب 3 مے لڑتی اللهم اني اسالك الجنه واعوذ بك من يل تو ی وظف تھایو جاری یاد تھایو تو چھو زمین اس پٹ منگا اللهم اني اسالك الجنه واعوذ بك من النار جنت شدیون زبان پروردگار کمز دیون زبان جہنمس تیون زبان پروردگار چیس منگن پروردگار مے کر جنت عطا جنت چانہ بدل منگن اللهم ادخله الجنہ اللہ اکبر اس نے پڑھی تم سن خاطر کیا منگی وش مسجد کم خاطر چھ بنا چھ مسجد من خاشی ٹنگ مسجد ابراہیم جامع اہل حدیث من تری لٹ منگن اللهم انی اسالک الجنہ جنتس زبان سن پروردگارس اللهم ادخله الجنہ پروردگار یم تری لٹ مونگ فجر پڑھت مغرب پڑھت یہ بند کرن جنتس اندر داخل ثے مونگتھس تری لٹ جہنم نش نجات جہنمس زبان سہ منگن اللهم اجره من النار اللهم اجره من النار پروردگار یہ بند پن یم تری لٹ مونگ جہنم نش نجات یہ بچائی زن آز نارے یہ بچائی زن آز نارے میانو عزیزو میانو شفیقو مسجد بناونس مبارک ون کرو دروسن ہند اہتمام ون کرو ذکر ہند اہتمام ون دیو ہائت اس ہسا الحمد للہ با ادب با اخلاق یت مسجد شریفس ونکنس تہ الحمد للہ واریہ معاونت کرن ول اگر ونکنس تہ کان یس کرن اس نے اجتماع امہ خاطر کرن چند خاطر البتہ اگر یچن آس کان ات بارس اندر روپیس 500 روپیس 1000 گڈ کرو پنی چند پٹ شروع مین تہ گئی 500 تہند تہ گئی 500 کان دی 100 کان دی 200 کان دی 20 کان دی 50 کان دی 100 یمس یہ طاقت آس تہند 10 روپی بی سندس کروڑس برابر یم چھ جوان یوت اتنس یمن نش ایب گژھن شرم گژھن مے پن دامن پھہلاون کیازی یم چھ پانہ ون ڈپینڈنٹ یمن چھ پانہ ون مال سوز روپی 10 لگن ضرورت یمن چھن مز کرایہ آسن اجتماع خاطر یم چھ مند کانسی ہندی سواری پٹھ یون شوق ذوق اسیت اجتماع یہند یون چھ سانہ خاطر مبارک تہند یون چھ سانہ خاطر عزت تہ وقار تہند یون چھ سانہ خاطر سٹھا شرف اللہ تعالیٰ بنائیو تہ بڑ بڑ افسر انشاءاللہ یمن میانین گوبرن چھ کمپیٹیٹو ایگزامس من کوالیفائی گژھن یمن کر انشاءاللہ العزیز بڑ افسر پیش رب کائنات پتہ بنائن یم اکھ اکھ مسجد پانے کرو از واد یل تہ افسر بنو پتہ بنائیو تہ اکھ اکھ مسجد اکھ اکھ درسگاہ پانے انشاءاللہ انشاءاللہ یاد تھوزو اک امیرن اوس کورمت پننی جائے واد
دوٚپمُت اوسُن اگر زِندٕ تھووُس پروردِگارن مےٚ چھِ پننہِ زندگی منٛز شوق اکھ ہتھ مسجد بناونس. بہٕ اوسُس بوزان اللہ تعالیٰ کٔرنس یٲری تہٕ یاوری اکوَنزاہ مسجد بناونس منٛز چھُ گوٚمُت کامیاب. کۭژاہ ہتھ مسجد بناونُک اوسُن کوٚرمُت رۄبس سۭتۍ وعدٕ، اکوَنزاہ مسجد بناونُک دیُتُس توفیٖق ذاتہِ پاکہِ حضرت اللہ. وۄنۍ کٔژ چھِ باقٕے؟ کُنوَنزاہ. وۄنۍ کٔژ چھِ باقٕے؟ کُنوَنزاہ. تُہۍ مہٕ تھٲیِو ہتھ، تُہۍ تھٲیِو اکٲے اکٲے. ییٚلہِ تُہۍ أزۍ کٔرِو وعدٕ، ییٚلہِ مےٚ تُہۍ وعدٕ کٔرِو اَتے پٮ۪ٹھ لاگوٕ اجر دیُن پروردِگار. اگر اَمہِ برونٛٹھٕے آسہِ موتھ تھوٚمُت پروردِگارن یہِ کیاہ پتہ چھِ، مگر نیتس پٮ۪ٹھ دِیو پگہہ ییٚلہِ تُہۍ انشاء اللہ میشرس منٛز ؤتھِو پننِس نامے اعمالس دِیو نظرا، اتہِ آسہِ مسجِدِ ہُنٛد ثواب، اتہِ آسہِ مسجِدِ ہُنٛد. لہذا تُہۍ چھِو خۄش قٕسمت، یِمو یَتھ دار دِژ، یِمو یَتھ دروازٕ دیُت، دِل کوٚروٕ سون خۄش. خۄش کٔرنو تُہنٛدِس عیالس، خۄش کٔرِن تُہنٛدِس محلس پروردِگار، خۄش کٔرِن تُہنٛزِ بٔستی پروردِگار. یِمو اَتھ اندر بَڑٕ چڑھ کر حِصہٕ چھُ نیٚومُت، اللہ تعالیٰ کٔرِن تِمن سارنٕے، چاہے تِم غلام قٲدِر صٲب چھِ، چاہے تِم اِرشاد احمد بٹ صٲب چھِ، چاہے تِم پرویز احمد راز صٲب چھِ، محمد عباس راز صٲب چھِ، محمد یوسف بٹ صٲب چھِ، یِمن سارنٕے اَمہِ بغٲر یِم یِمن پتہٕ پتہٕ ٲسۍ، یِم پنٕنۍ گوبٕرۍ، پنٕنۍ یار، پنٕنۍ دوست، پنٕنۍ ہمساے، پنٕنۍ شفیٖق تہٕ رفیٖق، تِمن سارنٕے والٮ۪ن عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار. دعایہِ شِفا فرحت مُظفر شیخ، پروردِگارا کَرُس أمِس شِفا یہِ کاملہ عطا، شِفا عاجلہ عطا. دعایہِ مغفرت والِد نِسبتی شبیٖر احمد وگے، پروردِگارا جنت الفردوسَس اندر کَرُس جاے باقٕے اَمواتن سان، میانٮ۪ن تہٕ تُہنٛدٮ۪ن اَمواتن سان. عبدالکبیٖر صاحب کے لیے دعایہِ شِفا، پروردِگارا کَرُس أنٛدرِمٮ۪ن مرضن أنٛدرٕے شِفا، نیٚبرِمٮ۪ن مرضن نیٚبری شِفا، باقٕے تمام بیمارن سان. اللہ تعالیٰ کٔرنو دُنیا تہِ آباد، ٲخرت تہِ آباد، یہِ مسجِد آباد کَرن والٮ۪ن اندر، باقٕے مساجِد آباد کَرن والٮ۪ن، یۄس اَسہِ اُم المساجِد چھِ ییٚتہِ جامع بِسمہِ اللہ، تَتھ آباد کَرن والٮ۪ن، تِہِنٛدۍ خانہٕ کٔرِن پروردِگار آباد، یِم وٕنکیٚنَس واتَن چھِس وٲتِن تِہِنٛدِس عیالَس تہِ پروردِگار. سۄ مسجِد تہِ چھِ اولیٖن مسجِدن منٛز، تَتھ وَنو أسۍ أزکہِ پَتہٕ اُم المساجِد. کیاہ وَنہوس؟ اُم المساجِد. سۄ چھِ یِمن تمام مساجِدن ہٕنٛز موج، یۄس موج اَسہِ وٕنکیٚنَس چھِ الحمدُاللہ آن شان بان شان شان سٲنۍ الحمدُاللہ. سۄ چھِ وٕنکیٚنَس تہِ پَنٕنۍ کٲم کَران، یہِ مسجِد تہِ پَننہِ کامہِ کَران. تہٕ مگر یاد تھٲیزیو میٲنۍ گوبٕرۍ تہٕ عزیٖز، کُنہِ بٔستی منٛز گژھِ نہٕ مسجِد بَنٕنۍ بایسہِ نِزا کینٛہہ. یعنی ییٚلہِ اکھ بٔستی مسجِد چھِ بَناوان، بیٚیِس بٔستی گژھِ خوشی گژھٕنۍ، بیاکھ بٔستی گژھِ نہٕ کُنہِ صوٗرتس اندر کمزوٗری ہاوٕنۍ، بٔلکہِ سارنٕے مسجِدن ہُنٛد گژھِ اکھ یوٗنِیَن اکھ آسٕنۍ. أسۍ گژھو یَتھ مسجِد اَسہِ اِجتِما، تمام یِم زَن اِنتِظامیہ یِم گژھن یِنۍ باقٕے مساجِدن ہٕنٛدۍ یور، باقٕے مساجِدن منٛز آسہِ اِجتِما، أسۍ گژھو بَڑ چڑھ کر حِصہٕ نِنۍ اِنشاء اللہ. کیازِ ییٖتیاہ ژٲنٛگ تہٕ تیوٗتاہ، ییٖتیاہ ژٲنٛگ تہٕ تیوٗتاہ. اکھ زَمانہٕ اوس ییٚلہِ أسۍ وَنان ٲسۍ کُنہِ جایہِ آسہِ نہ اَسہِ بیٚہنہٕ جایا، آز دِژ رۄب العالمیٖنن ییٖژ وُسعت. یہِ چھُ تُہُنٛد اخلاص، یہِ چھُ تُہُنٛد اخلاق، یہِ چھُ تُہُنٛد کِردار، یہِ چھُ تُہُنٛد عظمت یۄس رۄبن تۄہہِ عطا چھو کٔرمٕژ. میون دِل چھُ سٮ۪ٹھاہ خۄش، اگر نہٕ بہٕ یوٚتنَس منٛز چھُس ہٮ۪کان وٲتِتھ تہِ، مگر تَمہِ پَتہٕ تہِ چھُ میون دِل خۄش کہِ اللہ تعالیٰ ہن دیُت اَسہِ سُہ بہار ییٚمِکۍ أسۍ مُتمنی ٲسۍ، ییٚمِکۍ أسۍ مُتلاشی ٲسۍ. اَتھ اَندر چھُ سانہِ کھۄتہٕ زیادٕ تُہُنٛدُے کِردار. اللہ تعالیٰ کٔرنو یہِ کِردار پَنٕنہِ دربارٕ قبوٗل، اَمیُک خیر کٔرنو دُنیاہَس اَندر تہِ عطا، آخرَتَس اَندر تہِ عطا. رب العالمیٖن کٔرِن تۄہہِ سارنٕے طلباہن کامیاب، طالباتن کامیاب، یِم شامِل اِمتِحان سَپٕدمٕتۍ تِمن کامیاب، یِم وۄنۍ سَپدن میٲنۍ گوبٕرۍ یِمن کٔرِن کامیاب و کامران. تۄہہِ میانٮ۪ن گوبرن سان، میانٮ۪ن کورٮ۪ن سان، اللہ تعالیٰ کٔرِن ییٚمہِ بٔستی ہِنٛدٮ۪ن اَم واتن مغفرت، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شِفا، رب العالمیٖن کٔرِن دوٗر دراز علاقو پٮ۪ٹھ یِنہٕ والٮ۪ن ہٕنٛدۍ قدم قبوٗل، اللہ تعالیٰ کٔرنو اَمیُک خیر دُنیاہَس اَندر تہِ عطا، آخرَتَس اَندر تہِ عطا. مٲلِس ماجہِ ؤلنو عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار. رب العالمیٖن ہٲینو اولادن ہُنٛد بہار، رب العالمیٖن ہٲینو نۄشن کورٮ۪ن ہُنٛد بہار، رب العالمیٖن ہٲینو ذُریتُک بہار، رب العالمیٖن کٔرنو غمو تہٕ ہمو نِش آزاد، پریشٲنیو نِش آزاد. رۄب تھٲینو خۄش تہٕ خۄشحال، رب العالمیٖن تھٲینو خۄش تہٕ خۄشحال، رۄب کٔرنو أسۍ غمن رٔسیٖد، پریشٲنین رٔسیٖد، رب العالمیٖن تھٲینو پَنٕنۍ
پنٛنہِ دستگیری اندر، پنٛنِس کرمس اندر. نرِ مزوٗرن کٔرنو یٲری، نرِ مزوٗرن کٔرنو یٲری، نرِ مزوٗرن کٔرنو یٲری، تاجر پیشن کٔرنو یٲری، عیال بارن کٔرنو یٲری، اللہ تعالیٰ کٔرنو نان گارن یٲری، زٔمیٖندارن کٔرنو یٲری، یِم گوٚبٕرۍ لیکھِتھ گوٚبٕرۍ میٲنۍ پٔرِتھ لیکھِتھ بے روزگار، کٔرنو رُت روزگار عطا، کٔرنو حلال روزی عطا، کٔرنو اللہ تعالیٰ پنٛنہِ ڈیرٕ سیر، تھاینو ہمیشہٕ دِنہٕ والٮ۪ن اندر، تھاینو ہمیشہٕ دِنہٕ والٮ۪ن اندر، پیٚٹھمہِ اتھ والٮ۪ن اندر، سانٮ۪ن ذِمہٕ دارن سان، مےٚ سان، تۄہہِ سان. اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، ما قلت صحيحا فمن الله وما اخطات فهو مني ومن الشيطان الرجيم، والسلام عليكم ورحمة الله وبركاته.